السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پنٛنِس حفظ امانَس منٛز۔ ذایقہ کشمیٖری کِچنَس منٛز چھِ اَسہِ آزٕ پٕژٕ گنٛڈٕ تہٕ بیٚیہِ ٹھوٗل بناوٕنۍ۔ آنٛگن وارِ منٛز ٲسۍ اَسہِ یِم ووٗسٕنۍ ہِنٛدۍ گنٛڈٕ۔ ووٗسٕنۍ ہِنٛدۍ گنٛڈٕ مطلب کیٛاہ گٔے؟ تۄہہِ منٛز ییٚمِس تہِ پتہ آسہِ، سُہ ؤنۍزیو ضروٗر کومٮ۪نٛٹ باکسَس منٛز زِ ووٗسٕنۍ ہِنٛدۍ گنٛڈٕ کیٛاہ گٔے۔ یِم گنٛڈٕ چھِ زیادٕ پَہَن ٹھوٗلنٕے سۭتۍ یِوان رَننہٕ، یِم پٕژٕ گنٛڈٕ، تہٕ یِم چھِ بَڑٕ سُپیشَل تہٕ مَزٕدار بَنان۔ چاہے یِم زوٚمبرٕ ٹھوٗلَن سۭتۍ رَنوکھ، چاہے یِمَن أسۍ بُرجی بَناوو ٹھوٗلَن یِمَن گنٛڈَن سۭتۍ، تہٕ دۄنوٕنی صوٗرتَن منٛز چھِ سٮ۪ٹھٕے مَزٕدار گژھان اَمیُک سیُن۔ وۄنۍ چھِ یِم گنٛڈٕ ژارٕنۍ تہٕ ژارنہٕ پَتہٕ چھِ یِمَن نیُک نیُک کَرُن، یعنی کہِ کتراوٕنۍ چھِ یہِ سبٕز پٕژٕ ہٮ۪تھ۔ یِمَن نیٖلٮ۪ن گنٛڈَن چھِ وَنان پٕژٕ گنٛڈٕ۔ وۄنۍ گوٚو، مےٚ دوٚپ، یِم چھِ ووٗسٕنۍ ہِنٛدۍ، تہٕ سُہ ترٛوو مےٚ پنٛنٮ۪ن ویٖورَن سوال زِ تۄہہِ منٛز کَس کَس چھِ پَتہ زِ ووٗسٕنۍ ہِنٛدۍ گنٛڈٕ مطلب کیٛاہ گوٚو؟ یِم پٕژٕ گنٛڈٕ کترٲے مےٚ تہٕ یِمن کوٚر مےٚ نیُک نیُک۔ تہٕ وۄنۍ چھِ یِمن کھُلہٕ ڈُلہٕ آبس منٛز پانٛژھ شےٚ چھۄکھ کَڑٕنۍ، تاکہِ اگر کُنہِ جایہِ میٚژِ رژھ ویٚژِ رژھ آسہِ تہٕ بیٚیہِ چھِ آسان سبزی پوٗرٕ پٲٹھۍ چھَلٕنۍ کھُلہٕ آبس منٛز۔ ییٚتٮ۪تھ کَڑٕ بہٕ یَتھ اَکھ چھۄکھ تہٕ پَتہٕ کَڑٕ بہٕ اَتھ نَلکَس تَل پانٛژھ شےٚ چھۄکھ۔ تَمہِ پَتہٕ پھِروون یہِ سبزی جالہِ منٛز تہٕ تھاوون پَشپاونہٕ باپتھ۔ یَپٲرۍ کِنۍ ترٛاوٕ بہٕ تایہِ منٛز تیٖل۔ اَتھ تیٖلَس پٮ۪ٹھ کَروکھ ٹھوٗل فرٛاے۔ ٹھوٗل ٲسۍ مےٚ گۄڈَے تھٲیمٕتۍ سُوِتھ تہٕ بیٚیہِ ٲسمَکھ کٔنٛڈ تہِ تُجمٕژ۔ وۄنۍ کَروکھ سُراخ۔ سُراخ چھِ یِمَن ٹھوٗلَن آسان ضروٗری کَرٕنۍ۔ اَمہِ سۭتۍ چھِ یِمَن ٹھوٗلَن مصالہٕ ہن اَندَر تام گژھان تہٕ ٹھوٗل چھِ سٮ۪ٹھٕے مَزٕدار تہٕ سُپیشَل بَنان، بیٚیہِ چھِنہٕ تٔلنِس دوران پھَٹان تہِ کینٛہہ۔ تہٕ اَمہِ مۄکھٕ چھِ آسان سُراخ کَرٕنۍ ٹھوٗلَن ضروٗری۔ پٕژٕ گنٛڈٕ تہٕ ٹھوٗل چھِ سانیو رٮ۪وٲیتی سِنیو منٛز اَکھ مَزٕدار سیُن، یُس زَن سونٛتہٕ کالَس منٛز ضروٗر چھِ رَنان اکثر ییٚتِکۍ لُکھ۔ یَپٲرۍ کِنٮ۪تھ آیہِ یِم ٹھوٗل تہِ بالکل اَصٕل پٲٹھۍ تَلنہٕ، تہٕ وۄنۍ تُلوکھ یِم تہٕ ترٛاووکھ بانَس منٛز۔ یَپٲرۍ کِنۍ چھِ مےٚ ہانٛڈی تھٲومٕژ، أتھۍ ہانٛڈی منٛز چھِ مےٚ یہِ ٹھوٗل تہٕ پٕژٕ گنٛڈٕ رَنُن۔ تیٖل تُل مےٚ أڑ ہن تھوٚد تہٕ وۄنۍ ترٛوو مےٚ اَتھ تیٖلَس پٮ۪ٹھ زِرۍ چمچہٕ تہٕ أتھۍ پٮ۪ٹھ کَروکھ یِم گنٛڈٕ بالکل اَصٕل پٲٹھۍ فرٛاے۔ یِمَن پٕژٕ گنٛڈَن دِمو اَتھ تیٖلَس پٮ۪ٹھ ترٛٲوِتھ کھَلنہٕ زٕ ژور تہٕ اَمہِ پَتہٕ ترٛاووس نوٗن حسبِ ضروٗرت۔ نوٗن ترٛاونہٕ پَتہٕ تھاوو یِمَن ٹھانٛڈ دِتھ تاکہِ یِم گژھن نرم دٔستی، یِمَن نیرِ آب تہٕ سُہ آبہٕ ہن ژَمراونہٕ پَتہٕ تُلو یِمَن ٹھانٛڈ تھوٚد۔ تُہۍ وٕچھتو یِم گنٛڈٕ چھِ بالکل نرمیمٕتۍ تہٕ یِمَن چھُ وۄنۍ تٔلیُن دیُن، یعنی کہِ رَس چھُ یِمَن گوٚمُت جذٕب، یِمَن چھِ واریاہ آب نیران یِمَن پٕژٕ گنٛڈَن۔ تٔلنِس پٮ۪ٹھ ترٛوو مےٚ اَتھ وۄنۍ لیٚدٕر، مرژٕوانٛگُن، بٲدیان تہٕ بیٚیہِ ترٛوومَس گرم مصالہٕ رَژھِ ہنا اَکھ۔ بالکل سِمپٕل مصالہٕ چھِ اَتھ منٛز یِوان ترٛاونہٕ تہٕ یِم گنٛڈٕ تہٕ ٹھوٗل چھِ سٮ۪ٹھٕے مَزٕدار بَنان۔ یِمو مصالو علاوٕ چھُ مےٚ تھوٚومُت وَرِ چمچہٕ کھنٛڈ آبَس منٛز ترٛٲوِتھ، سُہ تہِ ترٛاووس اوٗرۍ أتھی تٔلنِس پٮ۪ٹھٕے۔ دِموس بیٚیہِ کھَلَن مِنٹَس کھنٛڈَس تہٕ اَمہِ پَتہٕ ترٛاووکھ وۄنۍ یِم گنٛڈٕ یِمنٕے ٹھوٗلَن سۭتۍ۔ ییٚتٮ۪ن کَرٕ بہٕ پنٛنٮ۪ن سارنٕے ویٖورَن ہُنٛد تہہِ دِلہٕ شُکریہ ادا زِ تُہۍ چھِو میٛانہِ ویٖڈیو لایِک کَران تہٕ پنٛنٮ۪ن باقی سٲتھیَن سۭتۍ چھِو شِیر تہِ کَران۔ جان جان کومٮ۪نٛٹ لیکھِتھ چھِو ذایقہ کشمیٖری کِچنَس لول بَران۔ اللہ تعالیٰ بٔرِن تۄہہِ سارنٕے لول۔ یَپٲرۍ کِنٮ۪تھ لوٚگ گنٛڈَن تٔلیُن بالکل اَصٕل پٲٹھۍ تہٕ وۄنۍ ترٛٲے مےٚ أتھۍ ہانٛڈی منٛز یِم ٹھوٗلَن پٮ۪ٹھ تہٕ تایہِ منٛز ترٛاوو آبہٕ ہن تہٕ وۄنۍ ترٛاوو اَتھ گِلنٲیِتھ تہٕ یہِ ترٛاوو یِمَن ٹھوٗلَن رَس۔ رَس ترٛاوو حسبِ ضروٗرت تہٕ ٹھانہٕ ہن دِتھ دِمو یِمَن ٹھوٗلَن پاکہٕ ہن۔ تہٕ یِم ٹھوٗل چھِ تیٖتیٛاہ سُپیشَل تہٕ مَزٕدار گژھان۔ یہِ سیُن چھُ مِنٹَن منٛز تیار یِوان۔ ماشاء اللہ، ماشاء اللہ، تُہۍ وٕچھتو پٕژٕ گنٛڈٕ تہٕ ٹھوٗل کِتھۍ سُپیشَل بَنے۔ تۄہہِ منٛز کَس کَس آسَن آبہٕ گٔلۍ یِوان، کومٮ۪نٛٹ باکسَس منٛز لیکھزیو ضروٗر۔ تہٕ واریاہ لُکھ چھِ یِم پٕژٕ گنٛڈٕ تہٕ ٹھوٗل واریاہ زیادٕ پَسنٛد کَران، تہٕ کٲنٛسہِ کٲنٛسہِ ما آسَن تہِ نہٕ پَسنٛد، سُہ چھُ دوٚیِم سوال۔ اللہ تعالیٰ سٕنٛز پرٛٮ۪تھ کانٛہہ نعمت چھِ سانہِ باپَتھ رحمت، تہٕ پرٛٮ۪تھ کانٛہہ سیٖزنَل سبزی پَزِ کھیٚنۍ، یہِ چھِ آسان صحتہٕ باپَتھ کٲفی مُفیٖد۔ اللہ تعالیٰ ہَس کُن چھُ لاکھ لاکھ شُکُر یُس اَسہِ رنٛگہٕ رنٛگہٕ نعمژو سۭتۍ چھِ نوازان۔ وۄنۍ کھٮ۪مو أسۍ بَتہٕ تہٕ اَمہِ نعمتُک تُلو أسۍ لطف۔ انشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہٕنٛدِ باپَتھ بیٚیہِ کانٛہہ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔